السلام علیکم ورحمۃ اللہ وبرکاتہ۔ معزز سامعین کرام، پٔتمہِ لٹہِ دیُت ڈاکٹر ظہور ملک غٲر مقلدن اکھ چیلنج اکھ مولانا مفتی مظفر حسین قاسمی صٲبس امام اعظم ابو حنیفہ رحمہ اللہ سٕنٛدِ حوالہٕ۔ کیٛاہ چیلنج دیُتُن، گۄڈٕ بوٗزتو تُہۍ تہِ، تَمہِ پتہٕ کرو أسۍ أمِس اتھ پوسٹ مارٹم، أمۍ سٕنٛدِس اتھ چیلنجس۔ ابو حنیفہ رحمۃ اللہ علیہ نِش چھُ زٔمیٖن لاگٕنۍ دِنۍ۔ زٔمیٖن لاگٕنۍ دِنۍ کیٛاہ چھِ؟ زٲنِوس کَتھ وَنان؟ مےٚ چھِ زٔمیٖن، مےٚ چھُنہٕ وقت، بہٕ چھُس کران پنٕنۍ کٲم حظ۔ مےٚ چھُ زٔمیٖن، یہِ چھُ پڑا حظ۔ ییٚمِس برادرس چھُ وقت، أمِس چھُنہٕ زٔمیٖن۔ أسۍ کیٛاہ وَنان پانہٕ ؤنۍ یَتھ؟ لاگٕنۍ دِنۍ حظ۔ ابو حنیفہ رحمۃ اللہ علیہ چھُنہٕ مانان کِہیٖنۍ حظ۔ دَپُس، نبی کریم صلی اللہ علیہ وسلم دِژ خیبرٕچ زٔمیٖن تَتہِ کٮ۪ن بسکیٖندارن۔ تہٕ ژٕ مانکھا ابو حنیفہ کِنہٕ ژٕ مانکھ رسول اللہ صلی اللہ علیہ وسلم؟ اور ابو ہریرہ، عبداللہ بن عباس، عبداللہ بن عمر، یِم مکہ پٮ۪ٹھ ٲسۍ آمٕتۍ، یِم ٲسۍ لاگان مدیٖنہٕ کٮ۪ن انصارن ہٕنٛز زٔمیٖن۔ دَپُس، ژٕ مانکھا اَتنَس حدیث کِنہٕ ژٕ مانکھ ابو حنیفہ؟ یہ سوال میرا رہے گا۔ اور بہٕ چھُس کٔشیٖرِ منٛز بسان، اگر مےٚ اَمہِ سوالُک جواب یی، گۄڈٕنِچ مخالفت کٔر اتھ حدیث، گۄڈٕنِچ مخالفت کٔر اتنس ابو حنیفہ رحمۃ اللہ علیہ کٔمۍ؟ پننیو شاگردو۔ کیٛازِ؟ حدیث۔ تو بوٗزوٕ تۄہہِ یہِ کیٛاہ اوس وَنان ظہوٗر غٲر مُقلد صٲب؟ اور سوال کیٛاہ تھووُکھ یِمو؟ مُخٲطِب ٲسۍ حضرت مفتی مظفر صٲبَس کُن وَنان کہِ یہِ چھُ میون سوال۔ گۄڈٕنِچی کَتھ، اگر یِمو پوٚرمُت آسہِ ہے، اگر یِمو مُطالعہ آسہِ ہے کوٚرمُت، یِم چھِ آسان حدیث کالہٕ صُبحَس کَران، بُخاری مسلم وغیرہ کَران، تو یِم لاگَن نہٕ تیٚلہِ یُتھ الزام امام اعظم ابو حنیفہ رحمہ اللہ ہَس کینٛہہ۔ نمبر 1۔ نمبر 2، امام اعظم ابو حنیفہ رحمہ اللہ ہَس نزدیٖک چھُنہٕ کُنہِ جایہِ یہِ لیکھِتھ مطلقاً کہِ تِم چھِ زٔمیٖنَس کران منع، زٔمیٖن لاگنہٕ نِش۔ اگر یِمَن پتہ آسہِ ہے، یا یِمَن چھُس بہٕ ثبوٗت وٕنکیٚنَس منٛگان، اَسہِ ہٲیِو یہِ حوالہٕ کَتَس چھُ لیکھِتھ۔ بلکہِ امام صٲب اگر منع چھِ کران زٔمیٖن لاگنہٕ نِش، تَتھ تہِ چھِ وجہ۔ یِمو فرمووُکھ نا کہِ امام حدیث مانو کِنہٕ امام ابو حنیفہ؟ بہٕ تہِ چھُس یِمَن سوال کران یَتھ جایہِ کہِ حضرت جابر بن عبداللہ رضی اللہ تعالیٰ عنہ چھُ فرماوان، مسلم شریفس منٛز چھُ حدیث، تُہۍ ہیٚکِو سکریٖنَس پٮ۪ٹھ مُلاحظہ تہِ کٔرِتھ۔ تِم چھِ فرماوان کہِ حضور صلی اللہ علیہ وسلمو کوٚر اَسہِ منع زٔمیٖن کِراے دِنَس پٮ۪ٹھ، یا واریاہَس ٹایمَس چھِ أسۍ، ییٚتہِ چھِ أسۍ کٔشیٖرِ منٛز واریاہَس ٹایمَس زٔمیٖن لاگُن دِوان، اور 2 2 3 3 ؤرِیَن چھِ أسۍ لاگُن دِوان زٔمیٖن۔ پَتہٕ وٕنہِ چھِ آسان تَتھ سُہ ژوٗنٛٹھۍ وغیرہ پھل چھِ آسان وٕنہِ کھَسنَے، باقٕے چیٖز 3 3 ؤرِیَن حِساب چھِ اَسہِ آسان تھوٚومُت کٔرِتھ کہِ اَتھ نیرِ یوٗتاہ، یوٗتاہ گٔے ژےٚ تہٕ یوٗتاہ گٔے مےٚ۔ اَتھ یِتھِس سوداہَس نِش کوٚر حضور علیہ السلامَن منع۔ یہِ گوٚو اَکھ حظ۔ تو دوٚیِم حدیث چھِ سنن نسائی منٛز۔ سنن نسائی منٛز چھِ حدیث کہِ حضرت نافع رضی اللہ تعالیٰ عنہ چھُ بیان کران، حضرت ابن عمر رضی اللہ تعالیٰ عنہ ٲسۍ کہِ پننِس زٔمیٖنَس کینٛہہ پیدا، مطلب یہِ تَتھ نیران اوس تہِ لاگان، اور کینٛہہ ٲسۍ دِوان لاگُن زٔمیٖن، مطلب کینٛہہ اوس تَتھ کینٛہہ یہِ اِنسان، مثلاً یِتھ پٲٹھۍ آز لاگو سبزی یا کینٛہہ لاگو یا ژوٗنٛٹھۍ لاگو، اور یِتھَے پٲٹھۍ ٲسۍ تَتھ دورَس منٛز یِم لاگان حضرت ابن عمر رضی اللہ تعالیٰ عنہ، اور کینٛہہ ٲسۍ دِوان کَتھ پٮ۪ٹھ؟ کِراے پٮ۪ٹھ۔ تِمَن لوٚگ پَتہ کہِ حضرت رافع صاحب صٲب رضی اللہ تعالیٰ عنہ چھُ اَمہِ نِش منع کران، اور تِم چھِ پَران حضوٗر پاک صلی اللہ علیہ وسلم چھُ أمِس نِش منع کوٚرمُت۔ یِمَن گوٚو کینٛہہ ٹایمَس دِلَس منٛز شک، تہٕ پَتہٕ کٔر یِمو کٲم، یِم آے حضرت أمۍ سٕے رافع رضی اللہ تعالیٰ عنہَس نِش۔ یِمو پرٛژھُکھ کہِ تۄہہِ چھُوا حضوٗر پاک صلی اللہ علیہ وسلمَس نِش بوٗزمُت کہِ یہِ چھُ منع زٔمیٖن لاگُن دیُن، بَٹٲے کَرٕنۍ؟ تو نبی اکرم صلی اللہ علیہ وسلم، یِمو فرمو، حضرت رافع فرموس، مےٚ بوٗز حضور صلی اللہ علیہ وسلمَس نِش کہِ زٔمیٖن مہٕ دِیِو لاگٕنۍ کینٛہہ، یعنی یہِ مہٕ دِیِو لاگٕنۍ کینٛہہ۔ اَمہِ نِش کوٚر حضور علیہ السلامن منع، زٔمیٖن لاگنہٕ نِش۔ تو امام اعظم ابو حنیفہ ٲسۍ نہٕ ہنٛگہٕ تہٕ منٛگہٕ منع کران کینٛہہ، لیکن تۄہہِ کَتہِ اوسوٕ تیٖژ فرصت؟ تۄہہِ اوسوٕ عوام گُمراہ کرُن، تۄہہِ اوسوٕ امام اعظم ابو حنیفہ ہس پٮ۪ٹھ باقٕے باقٕے اعتراضات کرٕنۍ۔ مفتی مظفر صٲبُک چیلنج دیُت، فی الحال دیٖتو تُہۍ یَتھٕے کَتھِ، یَتھ حدیث پاکَس میٛٲنِس جواب۔ یہِ گوٚو اَکھ حدیث پاک حظ، یِم گٔے زٕ حدیث پاک۔ ترٛیٚیِم حدیث پاک وٕچھِو تُہۍ، سُہ تہِ چھُ یَتھ منٛز سنن نسائی منٛز حضرت جابر رضی اللہ تعالیٰ عنہ چھُ روایت کران کہِ حضور صلی اللہ علیہ وسلم فرموو، اگر تۄہہِ نِش زٔمیٖن چھِ، تُہۍ کٔرِو سا پانہٕ تَتھ کاشتکاری، یعنی کہِ پانہٕ لٲگِو، پانہٕ لٲگِو تَتھ وغیرہ چیٖز، سبزی کیٛاہ آسیو کیٛاہ نہٕ آسیو کَرُن، پانہٕ کٔرِو۔ اگر نہٕ، تیٚلہِ دِیِو کٲنٛسہِ مُسلمان بٲیِس بطورِ گفٹ فی الحال، حال۔ اور اگر نہٕ، بٹٲے یا ٹھیکس پٮ۪ٹھ مہٕ دِیِو کینٛہہ، یعنی لاگُن یا ٹھیکس پٮ۪ٹھ مہٕ دِیِو زٔمیٖن کینٛہہ، اَمہِ نِش کوٚر حضور علیہ السلامن منع۔ اور توے اوس امام اعظم ابو حنیفہ رحمہ اللہ فرماوان کہِ زٔمیٖن لاگنہٕ نِش کران تِم منع۔ تِم ٲسۍ نہٕ ہنٛگہٕ تہٕ منع کران کینٛہہ۔ بقولِ ڈاکٹر ظہور غٲر مُقلد صٲب، اگر یِمَن مُطالعہ آسہِ، اگر یِمَن پَتہ آسہِ امام اعظم ابو حنیفہن کیٛازِ چھُ کوٚرمُت منع، لیکن یِمَن چھِ آسان دال پَنٕنۍ پَکاوٕنۍ، عوامَس دھوکہٕ دیُن، سُہ چھُ یِم بار بار دِوان، تَتھ منٛز چھِنہٕ کانٛہہ نٔو دٔلیٖل کینٛہہ۔ تو یِہوٚے اوس وجہ، تَوَے ٲسۍ امام اعظم ابو حنیفہ رحمہ اللہ زٔمیٖن لاگنہٕ نِش منع کران۔ لیکن عٲنۍ علماء چھِ وٕنکیٚنَس اجازت دِوان اور امام صٲب تہِ چھِ اجازت دِوان، لیکن دوٚیِم یِہُنٛد اَپُز کہِ تٔمۍ سٕنٛدیو شاگردو کوٚر گۄڈٕنِچ مخالفت امام ابو حنیفہس اَتھ کَتھِ۔ شاگرد چھِنہٕ مخالفت کران کینٛہہ، نہ چھِ تِم اختلافٕے کران، بلکہِ امام صٲبٕنۍ چھِ زٕ قول آسان، اگر یِمَن پَتہ آسہِ۔ شامی منٛز چھِ امام محمد رحمہ اللہ، امام صٲبٕنۍ شاگرد، فرماوان کہِ أسۍ چھِنہٕ امام اعظم ابو حنیفہس رحمہ اللہ سۭتۍ اختلاف کران کینٛہہ، بلکہِ امام صٲبنہِ چھِ زٕ قول آسان، تِمو دۄیو قولو منٛز چھِ اکھ قول أسۍ رٹان۔ مثلاً، امام صٲبُن چھِ غیر مفتیٰ بِہِ قول کہِ 2.5 ؤرین چیٚنۍ دۄد، مفتیٰ بِہِ قول چھِ 2 ؤرین چیٚنۍ قول۔ سُہ فتویٰ چھُ مفتیٰ بِہِ قولس پٮ۪ٹھ۔ مسلہٕ ختم۔ یِتھَے پٲٹھۍ چھِ امام صٲب فرماوان مطلقاً حرام کہِ زٔمیٖن لاگُن، بلکہِ تَتھ تہِ اوس وجہ۔ اکھ وجہ اوس یِم مےٚ احادیث پاک کٔر تۄہہِ نِش یہِ واضح کہِ تَوَے اوس امام اعظم ابو حنیفہ رحمہ اللہ منع کران زٔمیٖن لاگنہٕ نِش۔ دوٚیِم وجہ اوس یہِ کہِ اگر کانٛہہ زٔمیٖن لاگُن دی کٲنٛسہِ اور پَتہٕ وَنٮ۪س تَتھ منٛز چھِ یہِ 90%، یا مثال کے طور زٔمیٖن کنال دیُت کٲنٛسہِ لاگنہٕ خٲطرٕ، تَتھ منٛز دوٚپنَس اَتھ منٛز یہِ تہٕ أڑِس کنالَس فصل نیرِ سُہ چھُ میون، یا 90% یہِ تہٕ فصل نیرِ سُہ چھُ میون اور باقٕے بَچہِ سُہ گژھِ ژےٚ۔ بالفرض یہِ بچومُت اوس سُہ زَن درٛاو خراب، أمِس گوٚو نا بِچارَس نۄقصان۔ تو یہِ تَوَے اوس امام اعظم ابو حنیفہ منع کران اور بیٚیہِ اوس وجہ یِم احادیث تہِ یِہوٚے۔ باقٕے پننٕے کتھ اوس نہٕ ابو حنیفہ حدیث منٛز چلاوان کینٛہہ۔ تِمن تہِ ٲس پٔتۍ کِنۍ دلٲیِل آسان، لیکن یِمن غٲر مُقلدن کتہِ گٔے ییٖژ فرصت یِم پران دلٲیِل؟ یِمن چھِ آسان دال پکاوٕنۍ عوامس منٛز۔ تو یہِ گوٚو أہنٛزِ کتھِ ہٕنٛز جواب۔ یہِ ظہور ملک غیر مُقلد، یہِ گوٚو أمۍ سٕنٛز کتھِ ہٕنٛز جواب۔ دوٚیِم کتھ۔ وۄنۍ چھُسو بہٕ تۄہہِ کران سوال کہِ یُس حدیث پاکس منٛز زٔمیٖن لاگنہٕ نِش منع چھُ کوٚرمُت، اتھ کیٛاہ مُراد چھُ؟ تُہۍ دٔپِو، اتھ چھُ ہورٕ دلٲیِل زٔمیٖن لاگُن۔ حضور علیہ السلامن پانہٕ لوگمُت خیبر کِس موقعس پٮ۪ٹھ، تو لہذا چھُ جٲیز۔ منع یُس آو کرنہٕ، سُہ کیٛازِ آو کرنہٕ؟ اتھ دِیِو مےٚ جواب۔ امام صٲبس نِش ٲس یِہوٚے دٔلیٖل، تِم ٲسۍ نہٕ کران ہنٛگ تہٕ منٛگ منع کینٛہہ۔ بہٕ زن دپو تۄہہِ، اتھ زٔمیٖن نہ لاگنس تہِ چھِ وجہ۔ احادیث پاکس منٛز تُہۍ چھِو لاگُن ونان، أسۍ چھِ دِوان نہ لاگٕنۍ، مگر دلٲیِل چھِ دُشوٕنی طرفہٕ۔ امام صٲبس اگر دلٲیِل ٲسۍ، تۄہہِ کیٛاہ ضروٗرت اوس عوامس منٛز یہِ اپُز ونُن کہِ امام صٲبس نزدیٖک چھِنہٕ زٔمیٖن لاگُن جٲیز کینٛہہ، حالانکہ یورٕ چھِ حدیث؟ کیٛازِ امام صٲبس اوس نہ حدیث کینٛہہ؟ اور فٲیدٕ کیٛاہ میلان تۄہہِ یہِ اپُز ونُن، عوامس دھوکہٕ دیُن؟ لہذا یِم چیلنج بٲزی، یِم سوال ووال مہٕ ٲسِو دِوان شُرٮ۪ن کینٛہہ۔ اور ڈبل MA وغیرہ چھُو تۄہہِ کوٚرمُت عربِکس منٛز، سُہ چھُ اَسہِ پَتہٕے تۄہہِ کوٗتاہ چھُو عبارت صحیح وَسان اور تُہۍ کوٗتاہ چھُو کَتھ ہٮ۪کان کٔرِتھ، پَتہٕ برٛونٛہہ کُن کوٗتاہ چھُو ہٮ۪کان یِتھ۔ اَسہِ چھُنہٕ توکُن گژھُن کینٛہہ۔ باقٕے اللہ تعالیٰ کٔرِنو رحم اور اللہ تعالیٰ دِنو ہدایت۔ یہِ اَپُز یا اگر مُطالعہ چھُنہٕ آسان کِہیٖنۍ، عوامَس منٛز گژھِ نہٕ وٕچھ مُچھ یِتھَے پٲٹھۍ کَتھ وَنٕنۍ کِہیٖنۍ۔ گۄڈٕ گژھِ تحقیٖق کَرٕنۍ، پَرُن گژھِ، پَتہٕ گژھِ عوامَس منٛز کَتھ کَرٕنۍ۔ باقٕے اللہ تعالیٰ دِیِن وَننہٕ کھۄتہٕ زیادٕ عملہِ ہُنٛد توفیٖق۔